اوس سخت۔ آسمان زن اوس۔ اوس آفتاب سخت۔ آسمان زن قائم اوس امام حسین۔ بوٗزتو گرم سۭتۍ نہٕ یِوان سۄلتس۔ سُہ لوگی گۄڈٕ مولوس۔ وۄنۍ گوٚو تسما، تسما کربلا یاد کران۔ تَوَے اوس وۄنۍ گوٚو تسما جناب زینب دربار یاد پٮ۪وان۔ تَوَے اوس تسما علی اکبر یاد پٮ۪وان۔ تَوَے اوس تسما جناب سکینہ، تَوَے اوس تسما عصر عاشورا یاد۔ چھُ لیکھان، سُہ کیٛاہ اوس۔ یُس چاہ، یَتھ چاہَس منٛز گوٚو بیمارِ کربلا۔ وۄنۍ گوٚو۔ یا حسین! سُہ چاہ اوس تیوٗت سرٛوٚن۔ چھا یتھ مجلس منٛز کانٛہہ بٮ۪مار؟ تازٕ گژھِ ہا بٮ۪مار کربلاہس۔ تِم صدا کیٛاہ؟ اتھ مجلس منٛز ژٲنِس جناب زینب سوم۔ بہٕ تہِ روٗدُس جناب فضہ۔ مگر جناب فضہ چھِ کتِکۍ افریقہ۔ یہِ چھِ سانہِ قومٕچ کوٗر۔ اما زینب۔ بادشاہ مالِیو، سیاسی شیطان۔ اما بادشاہ کوٗر چھا یِتھَے پٲٹھۍ؟ اما حضرت عباس۔ بہٕ کیٛاہ دَپہٕ کٲمَن منٛز ماے۔ مےٚ ہسا شامَس تام بدرٲیی ماجو۔ مےٚ ہسا شامَن کربلا مشروع عباس ماجو۔ اما مسافر کورِ چھا یِتھَے؟ وۄنۍ ہے کس کس، مےٚ مارُن آو رسول۔ مےٚ گوٚو خار۔ خان۔